او بِلیا، اے بِلیا، اے، او یوکُن بوز، اے بِلیا، اے۔ ہے گایز، السلام علیکم ورحمۃ اللہ۔ تو دوستو، آز چھُس بہٕ شوَس سۭتۍ آمُت سرینگر، یعنی سرینگر کیٛاہ کرنہِ آوُس بہٕ کۄپوارِ پٮ۪ٹھ، یہِ وَنہِ پانَے۔ یہِ آو سٕہہ تہٕ ہاپُت وٕچھنہٕ خٲطرٕ، أمۍ چھُنہٕ زٕہٕنۍ وٕچھمُت سٕہہ تہٕ ہاپُت۔ کیٛازِ وۄنۍ ہاوو أمِس سٕہہ تہٕ ہاپُت۔ وۄنۍ کوٚت چھُ اَسہِ گژھُن سٕہہ تہٕ ہاپُت وٕچھنہِ؟ أسۍ گژھو داچھی گام، تَتہِ وٕچھو أسۍ سٕہہ تہٕ ہاپُت۔ ییٚتہِ پٮ۪ٹھ کوٗتاہ ٹایم لگہِ اَسہِ پیدل؟ ییٚتہِ پٮ۪ٹھ لگن اَسہِ کم سے کم 10 منٹ۔ 10 منٹ لگن اَسہِ ہٲروَن پٮ۪ٹھ، ہا؟ برابر داچھی گام تام۔ توٚتَتھ تام روٗزِو تُہۍ اَسہِ سۭتۍ جُڑِتھ، یعنی یہِ ہاوِ مےٚ سٕہہ تہٕ ہاپُت، وۄنۍ کھیٛاناوَکھ یارا۔ وۄنۍ گژھنَس نہٕ کھیٚنۍ سٕہہ تہٕ ہاپُت، پوٚتُس کھسہِ مےٚ مَٹہِ۔ تو فاینلی وٲتۍ أسۍ داچھی گام، ییٚتہِ سٕہہ ہاپت چھِ۔ راسِک صٲب کیٛاہ وَنان اَتھ بارَس منٛز؟ بہٕ گوٚو زبردست۔ اِوٕن خٲلی لگان اَسہِ 10 منٹ، تقریٖباً گوٚو اَسہِ 20-25 منٹ گٔے أسۍ پَکان، مےٚ باسان۔ نہ، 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 20 منٹ، ژٕ وٕچھ، مےٚ روٗز نہٕ ہٮ۪کتھا یار۔ 15 منٹ گٔے أسۍ ٹوٹل پَکان۔ أسۍ وٲتۍ داچھی گام، تو وۄنۍ ہاو مےٚ یہِ ہاپُت تہٕ سٕہہ، ژٕ ہاوَن مےٚ گۄڈٕنٮ۪تھ سٕہہ، گۄڈٕنٮ۪تھ وٕچھن بہٕ سٕہہ۔ سٕہس کیٛاہ چھُے ژےٚ کَرُن؟ مےٚ چھِ سٕہس سۭتۍ لڑٲے کَرٕنۍ۔ پٔزۍ پٲٹھۍ، ہا؟ پٔزۍ پٲٹھۍ۔ تو أسۍ وٕچھو گۄڈٕنٮ۪تھ سٕہہ، تُہۍ روٗزِو اَسہِ سۭتۍ جُڑِتھ۔ أسۍ ترٛاوون یہِ اَپٲری سٕہس۔ مےٚ لگکھ بلاے سٕہس ترٛاوُن۔ سٕہس ترٛاوُن یہِ ضروٗری۔ تو تُہۍ ہیٚکِو وٕچھِتھ، سُہ چھُ، اوکے، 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 سٕہہ، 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 رَٹنہٕ، شَو رَٹنہٕ، شَو رَٹنہٕ۔ یار، سٲری فالووٲرٕس چھِ وَنان، سٕہہ گژھِ یُن ییٚتَتھ، یِم تہِ ویٖڈیو چھِ وٕچھان، یِمَن چھِ سٕہہ وٕچھُن یَتھ سۭتۍ۔ نَتہٕ ژَلہٕ بہٕ کۄپوور واپَس بیٚیہِ، اگر نہٕ سٕہہ آو ییٚتَتھ۔ مےٚ باسان، بہٕ اژَے پوٚتُس گیٹ کِنی۔ ژٕ آس گیٹ کِنۍ اَندَر، وۄنۍ کَتھ چھِ یار؟ مےٚ ہاوُن سٕہہ، بہٕ مانَے نہٕ کِہیٖنۍ۔ یا نَے بہٕ ژھۄپہٕ دَم کٔرِتھ یوٚتَن۔ تی چھِ کَرُن یار، یہِ ہاوُن ژٕ سٕہہ، یا نیرٕ بہٕ بیٚیہِ گَرٕ۔ فاینلی تُہۍ ہیٚکِو وٕچھِتھ سٕہہ کیٛاہ۔ او بِلیا، اے بِلیا، اے، او یوکُن بوز، اے بِلیا، اے، اے۔ یہِ کَران روب یار۔ مےٚ کھیٚیہِ یَتَتھ لرزا گوٚو مےٚ یَتَتھ یار، أمۍ کوٚر أنٛدرٕ، مےٚ کھیوٚو یَتَتھ نِٹ یار۔ وۄنۍ اگر یہِ نٮ۪بر آسہِ مےٚ برٛونٛہہ کِنۍ یار، برٛونٛہہ کِنۍ ہیٚکہِ نہٕ مےٚ یہِ پوٗشِتھ کینٛہہ، یہِ چھِ مےٚ پَے یار، برٛونٛہہ کِنۍ ہیٚکہِ نہٕ مےٚ یہِ پوٗشِتھ کینٛہہ۔ شاہ بھائی، یہِ ہاپُت دِن مےٚ گِفٹ، یہِ نِمَن بہٕ کۄپوور۔ کۄپوور؟ کۄپوور نِہَن؟ آ، یہِ چھُ مےٚ کۄپوور نیُن یہِ۔ دِ ہا نا مےٚ گِفٹ۔ چھِنہ وَنان ہاپُت کھیٚیہِ 40 دۄہَن، یہِ کھیٚیہِ ژےٚ 60 دۄہَن۔ کَتہِ چھِ کھٮ۪وان؟ چھِنہ سُہ کہاوت اَکھ، ہاپُت اَکھ کھیٚیہِ 40 دۄہَن۔ نہ، دَپان چھِ، ہاپُت کھٮ۪وان 40 دۄہَن۔ نہ، ہاپُت کھیٚیہِ 40 دۄہَن۔ ہاپُت کھٮ۪وان 40 دۄہَن۔ یہِ تُہۍ ؤنِو، بہٕ چھُسا ٹھیٖک وَنان کِنہٕ یہِ کُس چھُ وَنان ٹھیٖک، بہٕ چھُسا وَنان ٹھیٖک کِنہٕ نہ؟ بہٕ چھُس وَنان ہاپُت کھیٚیہِ 40 دۄہَن۔ چھِنہ وَنان کٲنٛسہِ، یہِ چھُ وَنان ہاپُت کھیٚہَن 40 دۄہَن۔ ہاپتا؟ ہاں۔ تُہۍ ہیٚکِو وٕچھِتھ ہاپُت۔ بِلیا، بِلیا، کیٛاہ ہو گیا، کیٛاہ ہو گیا؟ روٚٹُکھ، روٚٹُکھ، یہِ کیٛاہ؟ شاہوٗ بھائی۔ ہاں۔ یہِ چھُ مگر شریٖف، چھُنہ؟ یہِ چھُ شریٖف یار۔ تُہۍ ہیٚکِو وٕچھِتھ، یہِ چھُ شریٖف یار، شریٖف ہاپُت۔ نام یار۔ یِم چھِ سیوٚدُے یار شیٖتر، چھُنہ؟ یِتھ پٲٹھۍ اگر ژٕ یہِ ؤلی کِتھ پٲٹھۍ، ہاں۔ یہِ چھُ کیٛاہ شریٖف لاگان؟ شریٖفی چھُ کیٛاہ لاگان؟ أمِس وولُکھ شاٹ اکھ، زخمی ما گوٚو؟ زخمی نہ گوس نہٕ۔ یہِ کیٛازِ دِژ یَتھ مےٚ تھپھ؟ تھپھ کیٛازِ دِژ یَتھ مےٚ؟ أمِس دِ مےٚ بیٚیہِ باسان پَنُن اَتھٕ، یہِ چھُنہٕ کھٮ۪وان۔ یہِ دی أتی تھپھ۔ تھپھ کیٛازِ دِژ یَتھ؟ تی ہا؟ تھپھ کیٛازِ دِژ یَتھ؟ السلام علیکم۔ بولو۔ اگر یہِ ہوکُن پھِرِ، أمِس دِمہٕ بہٕ پٔتۍ کِنۍ پھَش۔ یہِ دی تھپھ۔ أمۍ آ رنٛگ کوٚرمُت، وٕچھِ یَپٲرۍ۔ بہٕ پَکہٕ سایڈَس یار، تٔمِس پٮ۪ٹھ چھُنہٕ بروسہٕ۔ تو کۄپوارِ پٮ۪ٹھ آیَس بہٕ وٕچھنہِ سٕہہ تہٕ ہاپُت، تو شاہوٗ بایَن ہوو مےٚ سٕہہ تہِ ہاپُت تہِ۔ شاہوٗ باے، وۄنۍ کیٛاہ دِہَن ژٕ مےٚ ڈٲلۍ؟ یعنی گِفٹ چھُنہ نیران یہِ زیوان، ژٕ کیٛاہ دِہَن مےٚ، یعنی یُس بہٕ کۄپوور نِمَن سۭتۍ؟ ہاپُت۔ أمِس ہا کھوٚتُے شرارت۔ یہِ ما کھیٚیَنَس بہٕ بِلیا۔ اَتھ ہا پَتھ پَلہٕ، اَتھ ہا پَتھ۔ مےٚ چھُنہٕ ضوٚرتھٕے بِلیا، مےٚ چھُنہٕ ضوٚرتھٕے کانٛہہ۔ مےٚ چھُنہٕ ضوٚرتھٕے کِہیٖنۍ۔ نہ، نہ، مےٚ چھُنہٕ کھوٚت شرارت۔ أمِس کھوٚت ہاپتَس شرارت۔ آ، یُتھُے أمِس ووٚن نا مےٚ، ژٕ نِمَتھ بہٕ کۄپوور، أمِس کھوٚت شرارت۔ أمِس باسیٛاو، مےٚ باسان بہٕ تہِ ہاپُت۔ مےٚ تہِ چھِنہ أتھی لٲگِتھ یُتھُے بلیک، أمِس باسیٛاوُس بہٕ تہِ ہاپُت۔ تو شاہوٗ بھائی، وٕچھ مےٚ، وٕچھ یہِ رانٛٹَس، رانٛٹَس کر ہاوَن ژٕ مےٚ؟ رانٛٹَس ہا؟ رانٛٹَس۔ رانٛٹَس ہاوَے ژےٚ کھٲبۍ مٔنٛزۍ۔ کھٲبۍ مٔنٛزۍ چھِ یِوان رانٛٹَس پانَے، ہا؟ تو دوستو، وٕچھِو براوُن بیر۔ یِتھ پٲٹھۍ نہ، کِلِپ آ یی نہٕ یِتھ پٲٹھۍ اَصٕل، ہے۔ ہو، بہٕ ہسا کَرے وٕنہِ یورَے کال۔ یہِ ہیٚکِو تُہۍ وٕچھِتھ، براوُن بیر چھِ شۄنٛگِتھ۔ تُہۍ ہیٚکِو وٕچھِتھ سٕہہ، اگر یہِ نٮ۪بر درٛاو، یہِ تُلہِ أمِس دٕہ۔ بہٕ حظ چھُس آمُت کۄپوارِ پٮ۪ٹھ، سٕہہ چھُنہٕ ییٚتٮ۪تھ یِوانٕے اَسہِ وٕچھُن اَصٕل پٲٹھۍ۔ یہِ چھُ ہور، اَتھ کیٛاہ کَرو أسۍ؟ سٕہہ چھُنہٕ یَتھ سۭتۍ یِوان کینٛہہ، جالہِ سۭتۍ اَصٕل پٲٹھۍ وٕچھون أسۍ۔ یہِ چھُ جنٛگلی جانور۔ یہِ یَپٲرۍ خۄش گژھِ أمِس مرضی، تَپٲرۍ نَژِ۔ اچھا، یہِ کٔژِ بجہِ؟ اَتھ چھا کینٛہہ ٹایم وایم یِتھ پٲٹھۍ ییٚتَتھ چھِ یِوان یَتھ سۭتۍ؟ نہ، نہ، یہِ ہیٚکہِ کُنہِ تہِ ساتہٕ یَپٲرۍ یِتھ۔ تو دوستو، شاہوٗ بھاین اوس مےٚ ووٚنمُت، ژےٚ ہاوے بہٕ داچھی گام، یعنی ییٚتہِ چھِ سٕہہ تہِ ہاپُت تہِ۔ اَکہِ لَٹہِ آیَس بہٕ لۄکٹہِ، یعنی لۄکُٹ اوسُس بہٕ واریاہ، شاہوٗ بھاے اَکھ ٲس رٕکھ ژٕ، لۄکُٹ اوسُس بہٕ واریاہ۔ تَمہِ دۄہ آیَس بہٕ سکوٗلَس سۭتۍ یور، ایٚکسکرشن چھِنہ یِوان، مگر یور دِژٕکھ نہٕ اَسہِ اَندَر اَژنہٕ کِہیٖنۍ۔ مےٚ اوس واریاہ شوق بہٕ وٕچھَن برٛونٛہہ کِنۍ سٕہہ تہٕ ہاپُت۔ ژےٚ ہوتَن مےٚ سٕہہ تہِ ہاپُت تہِ، وۄنۍ کر ہاوان ژٕ مےٚ رانٛٹَس؟ رانٛٹَس گوٚو کھٲے مٔنٛزۍ وٕچھان ژٕ پانَے رانٛٹَس۔ رانٛٹَس۔ تو ژٕ کیٛاہ چھُکھ وَنان، اگر کانٛہہ یَژھان چھُ یور یُن داچھی گام، ییٚتہِ کیُتھ مَزٕ چھُ یِوان؟ گوس بہٕ ییٚتہِ یور یِتھ واریاہ خۄش۔ یہِ ویٖڈیو کیُتھ آسیو تۄہہِ لوٚگمُت، تُہۍ ؤنۍزیو کومٮ۪نٛٹ سیٚکشنَس منٛز ضروٗر۔ بیٚیہِ کٔرۍزیو چینل تہِ سبسکرایب، شاہوٗ بھاین چینل تہِ، میٛٲنۍ چینل تہِ سبسکرایب۔ اَصٕل باسیو، لایک، شیئر، سبسکرایب کٔرۍزیو۔ بیٚیہِ اگر سٲنِس پیجَس پٮ۪ٹھ نٔے چھِو، تیٚلہِ کٔرۍزیو پٮ۪ٹھ کَنۍ فالو۔ اگر میون فالوور یَژھِ یور کانٛہہ یُن، سُہ ہیٚکہِ یِتھ، شاہوٗ بھاے ہاوِ تٔمِس آرام سۭتۍ سٕہہ تہِ۔ برابر، برابر۔ ہاوَ سا۔ بِہِو تو دوستو، وۄنۍ چھُو تۄہہِ اللہ حافظ۔